نفسی کوٚڑُس أٹۍ أٹی نفسی کوٚرُس پشیمان نفس چھُے مدہوس ہٲنکل ژٹی نفس ییٚمۍ حدٕ روٚٹ سُہ ووت لامکان چھُ توقیٖر اشرف اور بہٕ چھُس گوسوٗ پُلوامہ روزان. مےٚ کٔر پَنٕنۍ تعلیٖم حٲصِل گورمینٹ ڈِگری کالیج پُلوامہ پٮ۪ٹھ اور میون سَبجَکٹ اوس میڈِکَل. یِہُس مۄکلو مےٚ گرٛیجویشَن پَنٕنۍ اور پویٹرٛی ہُنٛد شوق چھُ مےٚ 2017 پٮ۪ٹھ. اوسُس بہٕ تھوڑا تھوڑا لیکھان اور وۄنۍ چھُس بہٕ لیکھان الحمدُاللہ. اور اَمہِ پَتہٕ کٔر مےٚ نٔو جٔرنی اَکھ سٹاٹ یَتھ منٛز مےٚ سانٮ۪ن بُزرگَن ہُنٛد کلام کوٚر سٹاٹ اَپلوڈ کَرُن, مطلب دِژ مےٚ تَتھ پَنٕنۍ آواز. اور وۄنۍ چھُس بہٕ سۄے کٲم کَران, سُہ چھُس بہٕ اِنَسٹاہَس پٮ۪ٹھ چھُ مےٚ پیج اَکھ کوٚرمُت کِرٛییٹ یَتھ زَن کٲشُر پرٛاو چھُ ناو. اور اَتھ منٛز چھِ أسۍ کٲشرِس کَران پرٛموشَن تِکیٛازِ یہِ کٲشُر چھُ یَتھ نَیہِ جَنریشنہِ خٲطرٕ واریاہ مُشکِل بَنیومُت. اور وۄنۍ چھِ اَسہِ سٲنۍ یِہوٚے کوٗشِش روزان کہِ أسۍ کَرو یہِ سَہل تہٕ آسان, أسۍ واتناوو یہِ یَتھ سانہِ یَتھ پُیہِ تام, مطلب یِم گژھن اَصٕل پٲٹھۍ ہٮ۪کٕنۍ پٔرِتھ. سانیو بُزرگو کیٛاہ کیٛاہ چھُ ووٚنمُت, مطلب شیخ العالم رحمتہ اللہ علیہ تِمو کٔژ مٮ۪سیج دِژ یَتھ قومَس, اور تی چھِ أسۍ سون مقصد چھُ تی. پانہٕ تہِ چھُس بہٕ لیکھان کٲشُر تہِ یا اُردو تہِ تھوڑا اِنٛگلِش تہِ سورُے پرٛٮ۪تھ کُنہِ لینٛگویج منٛز تھوڑا تھوڑا. یۄس یہِ نٔو جَنریشَن چھِ یِم چھِ لٔگمٕتۍ مطلب اِنٛگلِشَس پَتہٕ. ٹھیٖک چھُ, مطلب اُردو اِنٛگلِش ساری لینٛگویج گژھن اَسہِ پَتہ آسٕنۍ, مگر یُس زَن پَنُن کٲشُر چھُ اَسہِ یہِ مٔشرو اَسہِ. یۄس زَن وۄنۍ سٲنۍ یۄس یہِ نٔو جَنریشَن چھِ یِمَن چھُ زیادٕ سٮ۪ٹھاہ مُشکِل. یِم چھِنہٕ ٹوٹَل ہٮ۪کان پٔرِتھ کِہیٖنۍ, نہ چھِ مطلب یِم اُکُن دھیان دِوان, اور یِم چھِ مطلب حکارت سَمجھان اگر یِم کٲنٛسہِ سۭتۍ کٲشُر پٲٹھۍ کَتھ کَرَن. مطلب اَسہِ پَزِ ہا اَتھ زیادَے پَہَم دھیان دیُن پنٛنِس کٲشرِس کُن, تِکیٛازِ سٲنۍ پہچان چھِ یِہوٚے, أسۍ چھِ اَمے سۭتۍ یِوان پرٛزناونہٕ. اَسہِ پَزِ ہا مطلب زیادٕ پَہَم أتھۍ کُن دھیان دیُن. اور سٲنۍ تہِ چھِ وۄنۍ یِہوٚے کوٗشِش کہِ أسۍ واتناوو مطلب یِم بُزرگَن ہُنٛد کَلام چھُ مطلب کٲشُر, سُہ چھُ پیور کٲشُر, تہِ چھِ أسۍ یَژھان واتناوُن مطلب سانہِ یَتھ نَیہِ جَنریشنہِ تام. اور لُکَن تہِ آیہِ یہِ کٲم سٲنۍ واریاہ پَسنٛد, تِم تہِ چھِ واریاہ محبت کَران. وۄنۍ چھِ أزِچ یۄس جَنریشَن چھِ یہِ چھِ زیادٕ سوشَل میٖڈیا سۭتۍ وابستہٕ. اور وۄنۍ چھِ میٛٲنۍ اَکھ کٲم کہِ بہٕ چھُس مطلب پَنٕنہِ یۄس یہِ بُزرگَن ہُنٛد کَلام چھُ یہِ اَتھ چھُس بہٕ پَنٕنۍ آواز دِوان, اور یہِ چھُس بہٕ اَمے سوشَل میٖڈیا ذٔریعہٕ یَژھان واتناوُن عوامَس تام. اور اَکھ زٕ رٮ۪تھ وٲتۍ مےٚ یہِ کٲم کَران تہٕ لُکَن تہِ آو واریاہ پَسنٛد یہِ کٲم. سٲری چھِ وَنان مطلب کٲشرِس چھِ پرٛموشَن مِلان, تُہۍ چھُو واریاہ کٲم اَصٕل کَران, اور اِنشاء اللہ روزِ یہِ کٲم جٲری برونٛہہ کُن تہِ, أسۍ کَرو برونٛہہ کُن تہِ یہِ کٲم. سٲنۍ مٮ۪سیج روزِ یِہوٚے مطلب نَیہِ جَنریشنہِ, مطلب سٲنۍ پہچان چھِ کٲشُر, اور یہِ کٲشُر ہیٚچھِو, اَمہِ وَرٲے چھَنہٕ مطلب سٲنۍ پہچان کینٛہہ. باقٕے لینٛگویج تہِ ہیٚچھِو تُہۍ مطلب سُہ چھُ ضروٗری, مگر کٲشُر چھُ یہِ ہیٚچھِو تُہۍ ضروٗری. مطلب اَتھ چھُ الگ اَکھ سکوٗن کٲشُر پَرنَس منٛز تہِ, یا مطلب کَلام یُس چھُ یۄس تہِ شٲعری چھِ کٲشِر اَتھ چھُ الگٕے اَکھ مَزٕ آسان بوزنَس منٛز. کٲم مطلب یۄس نٔو جَنریشَن چھِ آز چھِ زیادٕ پَہَم فضوٗل کامہِ کَران سوشَل میٖڈیاہَس پٮ۪ٹھ, یا ڈرٛگ ایڈِکشَن چھُ آز چھُ عام یِم غلط غلط کامہِ. میٲنۍ چھِ یِہوٚے مٮ۪سیج کہِ یِم کَرَن اَصٕل اَصٕل کٲم ییٚمہِ سۭتۍ کانٛہہ قومَس فٲیدٕ واتہِ. مِثال سٲنۍ یہِ کٲشُر پرٛاو یُس چھُ اَتھ پٮ۪ٹھ چھِ أسۍ کٲشُر برونٛہہ کُن واتناوان, اَمہِ سۭتۍ چھُ تھوڑا فٲیدٕ باسیٚو مےٚ مطلب چھُ مِلان. لُکَن کیٛاہ آسہِ باسان سُہ چھُ الگ کَتھ, مگر مےٚ چھُ باسان مطلب نَیہِ جَنریشنہِ پَزِ تِم کامہِ کَرنہِ ییٚمہِ سۭتۍ کانٛہہ فٲیدٕ واتہِ, ییٚمہِ سۭتۍ قومَس کانٛہہ فٲیدٕ واتہِ, ییٚمہِ سۭتۍ سٲنِس کٲشرِس کانٛہہ فٲیدٕ واتہِ.